میری زندگی سنواری، مجھ کو گلے لگا کے، بیٹھا دیا فلک پہ، مجھے خاک سے اٹھا کے، یارا تیری یاری کو میں نے تو خدا مانا۔ یاد۔ مُنیٖب صٲب۔ وَن سا۔ تَلہ سِگریٹ اَکھ زال۔ پونٛسَے نَے۔ شاہِد صٲبا، ژٕ زال تَلہٕ۔ مےٚ تہِ نا پونٛسَے آز، کیٛاہ کَرو؟ عادل کوٚت گوٚو؟ عادل چھُ نوٚنُے۔ مےٚ تہِ نَے وٕچھُے راتہٕ پٮ۪ٹھ۔ مےٚ تہِ نَے وٕچھُے سُہ، خبر کَتہِ آسہِ۔ تٔمِس وَرٲے ما چھُ آے یِوان، کَرو کیٛاہ؟ تٔمِس وَرٲے چھُنہٕ ٹوٹلی آیا وایا یِوان کِہیٖنۍ۔ کَتہِ یی آے؟ دۄہ راتھ چھُ سُہ ژےٚ سۭتۍ آسان۔ ییٖتِس کالَس نہٕ بہٕ تٔمِس سۭتۍ گھنٹہٕ اَکھ زٕ دِمہٕ، مےٚ چھُنہٕ I یِوان۔ تَمہِ دۄہ چھُنہٕ مےٚ I totally, مےٚ چھُ اِنکَمپٕلیٖٹ باسان پَنُن پان تٔمِس وَرٲے۔ دوسٕے چھُے تہٕ سیوٚدُے کَتھا۔ او، سُہ چھُ جِگر لَگان، کِڈنی لَگان، بۄکوَٹ لَگان، کیٛاہ کیٛاہ لَگان، تو کیٛاہ وَنو تۄہہِ بہٕ؟ اَسہِ چھُ پَتہٕے۔ آہا، تہِ ہن تہِ چھُ پوٚز۔ مےٚ باسان فون کَروس، وٕچھو کَتہِ چھُ۔ اَوا، اَوا، کَرُس فون۔ نہ، اَوا، کَرُس۔ بیٛاکھ چیٖز گوٚو مےٚ مٔشتٕے۔ بہٕ اوسُس سونٛچان، ٲدۍ تہِ سونٛچان مےٚ۔ کیٛاہ؟ مےٚ دوٚپ، مذاق کَرو تٔمِس سۭتۍ۔ تٔمِس گیُنٛد نہٕ مےٚ آز تام زٕہٕنۍ۔ آز اوسُس بہٕ سونٛچان، تٔمِس کَرو جوکا، وٕچھو سُہ کیٛاہ ریسپانسا دی۔ مہ کر یہِ غلطی۔ کیٛازِ؟ سُہ چھُے ژےٚ یار۔ تہٕ جوکا کَروس، گِنٛدان گِنٛدان کَروس مذاقا، وٕچھو تٔمِس کیٛاہ باسہِ۔ پَتہٕ پھیرِ یِہوٚے عمران صٲبا۔ او، تَلا پھیرِ۔ وٕچھو، کَرو جوکا، ییٖتیٛاہ 10-15 ؤری وٲتۍ أسۍ آز فرٛٮ۪نٛڈشِپ۔ آز کَرو أسۍ مذاقا تٔمِس سۭتۍ، وٕچھو۔ مےٚ باسان، بہٕ کَرَے فون تٔمِس۔ او، کَرَس، وۄنۍ چھُے پانَس سۭتۍ، أسۍ کیٛاہ وَنہٕ؟ اَدٕ سا، فون کَرہَس۔ السلام علیکم۔ عادل صٲب، کَتہِ چھِو؟ تا وَلا، أسۍ حظ چھِ پرٛاران، کَر جلدی۔ پننہِ پینجہِ پٮ۪ٹھ چھِ أسۍ پرٛاران۔ کر جلدی، سِگریٹ بیٚیہِ أنۍ زِ سۭتۍ، ہاں؟ اَدٕ سا تُل لَگَس، ہاں؟ کر، کر، اَدٕ سا۔ کیٛاہ چھُ وَنان؟ پَکان چھُ سُہ، ییٚکیٛاہ سِگریٹ اَتہِ بَنہِ۔ یِیِن وۄنۍ سُہ۔ عادل صٲب کیٛاہ آو؟ اَوا، اَوا۔ تُہۍ تھٲیِو وۄنۍ نظر، أمِس سۭتۍ کِتھ کٔنۍ کَرٕ بہٕ مذاق۔ تھٲیِو تُہۍ نظر، وٲتِن یہِ۔ السلام علیکم حاضرانِ جماعت۔ وعلیکم السلام۔ بیٚیہِ ٹھیٖک چھُوا؟ آ، اَصٕل پٲٹھۍ۔ ژٕ اوسکھا ٹھیٖک؟ اَوا، ٹھیٖک، ٹھیٖک۔ گۄڈٕ وَن تہٕ مےٚ ژٕ اَکھ کَتھ، اگر ژےٚ فون چھُے کَران، ژٕ کیٛازِ چھُکھ نہٕ پَتہٕ یِکُن نظر دِوان؟ تو مےٚ ٲس گَرِ کامہِ رَژھ سوِچ آف ٲسٕم، بوٗزتھا؟ مےٚ کَرے واریاہ کوٗشِش، بوٗزتھا؟ ژےٚ چھے میٛٲنۍ پَیی، مےٚ چھُنہٕ ژےٚ وَرٲے اَکھ پٔہر تہِ نیران۔ تہ مہ وَن یِم اَپُز۔ چٲنی دٕرٕے، بخۄدا برسول، ژےٚ چھے میٛٲنۍ پَیی۔ ماس، یِم ٹَر گژھن نہٕ وَنٕنۍ، یِم گژھن بدل کٲنٛسہِ وَنٕنۍ۔ چٲنی دٕرٕے، نہ، ژےٚ چھے میٛانہِ دِلُک حال چھے ژےٚ پَیی، مےٚ چھُکھ ژٕ بٲے سٕنٛدِ کھۄتہٕ تہِ زیادٕ مونمُت، بوٗزتھا، پانَس قریٖب۔ تَلہ ژھٕن اَتھ بَلاے، یِمَن أنۍ تھا سِگریٹ؟ اَوا، تِمَے أنۍ مےٚ، سِگریٹ وِگریٹ أنۍ مےٚ۔ سِگریٹ أنۍ تھا؟ آ۔ اچھا۔ او، بیٛاکھ کَتھ گٔے مےٚ مٔشتٕے نہ۔ مےٚ تُل گَرِکیو ٹٮ۪نشَن۔ کیٛاہ ٹٮ۪نشَن؟ نو، مےٚ تہِ وَن۔ خٲرٕے چھا؟ کیٛاہ وَنَے یارا، کیٛاہ وَنَے؟ نو، وَن، ییٚتٮ۪ن یار چھُ، ییٚلہِ نہٕ ژٕ اَسہِ وَنَکھ، تیٚلہِ کٔمِس وَنَکھ؟ گَرِکیو دوٚپ، أمِس یارَس سۭتۍ مہ پَکھ ژٕ وۄنۍ کینٛہہ۔ مےٚ سۭتۍ؟ اَوا۔ دوٚپُکھ، ہے، تُہۍ چھِو یِکوَٹَے پَکان، تُہۍ چھِو کَران دَربٕدٔری۔ نہ، مےٚ چھُنہٕ باسان چانیو گَرِکیو آسہِ یہِ ووٚنمُت۔ ژٕ ہا چھُکھ مذاق کران، مےٚ چھِ چٲنۍ پَیی، ژٕ اوسُکھ ہمیشہِ یُتھُے۔ بیٚیہِ اوسُس بہٕ پانہٕ تہِ سونٛچان نہ، اگر گَرِکیو ووٚن، تِمو تہِ ووٚن ٹھیٖکھٕے۔ پانہٕ تہِ چھُس بہٕ یَژھان یہِ فرٛٮ۪نٛڈشِپ وۄنۍ اٮ۪نٛڈ کَرٕنۍ۔ نہ، یہِ نہ، مےٚ چھِ پَیی ژٕ چھُکھ مذاق کران۔ تو بہٕ نہ آسہٕ یہِ مذاق کران۔ ژٕ بُلووُکھ مےٚ اصلی اَمے موٗجوٗب۔ مےٚ دوٚپ، ژےٚ وَنَے بہٕ، أسۍ کَرو یہِ پَنٕنۍ دوستی ختم۔ 15 ؤری وٲتۍ أسۍ یَتھ فرٛٮ۪نٛڈشِپ، أسۍ کَرو اَتھ the end. چانہِ خٲطرٕ آسہِ یہِ آسان، مگر میانہِ خٲطرٕ نہٕ کینٛہہ۔ او نا، ژٕ کر کٲم نا، أکۍ زِ پٮ۪ٹھ ٲسۍ زِ نہٕ اَسہِ سۭتۍ پَکان کینٛہہ۔ بوٗزتھا؟ ژٕ کر کٲم، ژٕ نیر ییٚتٮ۪س۔ نہ، یہِ گژھی واریاہ مُشکِل۔ ژٕ نیرکھا کِنہٕ بٕے نیرٕ؟ ژٕ نیرکھا کِنہٕ بٕے نیرٕ؟ پوٚزُے چھُکھا وَنان؟ تو پوٚز اوس یہِ، اَتھ کیٛاہ مذاق کرا؟ وۄتھ نیر ییٚتٮ۪س، موتُل ما چھِ ییٚتٮ۪س، وۄتھ نیر۔ اَدٕ سا نیر، ییٚلہِ ژےٚ باسان چھُے تہٕ بہٕ نیرَے۔ ژٕ نیر، ژٕ نیر، ژٕ گژھ دفعہ ییٚتٮ۪س۔ ژےٚ نا کوٚر ٹھیٖک کینٛہہ۔ غلطی۔ تو کیٛاہ غلط کوٚرُکھ؟ أکِس دۄن دۄہَن روزِ أمِس یہِ تھوڑا بہت۔ او، مذاقٕے کوٚرُس، مذاقٕے کوٚرُس نا۔ مُشکِل گوٚژھ۔ تو کیٛاہ مُشکِل گژھِ؟ تَلہ ژھٕنِو بَلاے، ژھٕنِو بَلاے۔ ایسا بھی دیکھو وقت جیون میں آتا ہے۔ اچھا خاصا دوست بھی دشمن بن جاتا ہے۔ او اچھا خاصا دوست بھی دشمن بن جاتا ہے۔ میانہِ خۄدایا، أمِس یارَس میٲنِس روٗد نہٕ کِہیٖنۍ یاد۔ یہِ اوس مےٚ پننہِ زندگی ہُنٛد اکھ حصہٕ بنوومُت، مگر کِہیٖنۍ روٗد نہٕ أمِس یاد۔ اَکہِ پیٖنٛتہِ موٗجوٗب ترٛووُس بہٕ أمۍ۔ 15 ؤرِین ہٕنٛز یہِ دوستی مۄکلٲو أمۍ اَکہِ پیٖنٛتہِ موٗجوٗب، اَکہِ پیٖنٛتہِ سۭتۍ۔ أمِس روٗد نہٕ کِہیٖنۍ یاد، میانہِ خۄدایا۔ مگر پوٚز چھُ وَنان، دَپان، یَتھ دُنیاہَس منٛز گژھِ نہٕ کٲنٛسے پٮ۪ٹھ بھروسہٕ کَرُن، کٲنٛسے پٮ۪ٹھ نہٕ۔ فون چھُ کران کُس تام، تَلہٕ سا نظر دِمو۔ ہیلو مُنیٖب صٲب۔ عمران صٲب۔ وَن لگیو۔ ژےٚ وَنیٛاے نا راتھ مہ کٔرِ غلطی۔ کیٛازِ، کیٛاہ دٔلیٖل؟ ہے، عادل صٲبَس گوٚو ایٚکسِڈنٹ۔ کٔمِس عادل صٲبَس؟ ہے، چٲنِس دوستَس۔ یارَس میٲنِس ہو؟ آ۔ ہو تَلا پوٚز وَن۔ خۄدایَس پَتھ۔ ہاے خۄدایا، مےٚ کۭژاہ بٔڑ غلطی کٔر۔ مےٚ آسہِ ہے تٔمِس راتھٕے معٲفی مٔنٛجمٕژ۔ مےٚ کوٚر تٔمِس سۭتۍ مذاق۔ مےٚ ووٚن نہٕ تٔمِس بہٕ اوسُس یہِ مذاق کران۔ اصلی گژھِ نہٕ کٲنٛسہِ سۭتۍ مذاق کرُن۔ میانہِ خۄدایا، مےٚ روو پنُن یار۔ میانہِ خۄدایا، بٔڑ غلطی کٔر مےٚ۔ سبسکرائب کیجیے ہمارے یوٹیوب چینل کو اور بیل آئیکن پر ضرور پریس کیجیے۔